السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله محمد وعلى آله وصحبه وسلم، وبعد. الحمدللہ، آز چھُ بیٛاکھ اکھ نوٚو اَسہِ درس تجوید القرآنُک۔ اور پٔتمِس درسس اندر، یتھ اندر اَسہِ، اگر تۄہہِ سارنٕے چیتس آسہِ، یتھ منٛز اَسہِ تجویدس متعلق تھوڑا بہت بیان کریایو کہ تجویدُک لفظ، معنی وغیرہ کیٛاہ چھُ، اور لغوی لحاظہٕ بہتر بناوُن، عمدٕ بناوُن، اور اصطلاحی لحاظہٕ قرآن مجیدٕکۍ یِم حروف چھِ، تِمن حروفن ہٕنٛدۍ یِم قواعد چھِ، ضوابط چھِ، وقوف وغیرہ، سُہ زانُن، سُہ علم، اور تٔتھۍ علمس چھُ یِوان وننہٕ علم التجوید۔ علم التجوید یُس اَسہِ اوترٕ وضاحت سان ماشاء اللہ قدرے تۄہہِ برونٛٹھ کنہِ سُہ بیان گوٚو۔ اور تٔتھۍ سۭتۍ چھُو تۄہہِ وٕچھمُت تہِ کہِ تجویدس اندر یِم اَسہِ بعض اوقات غلطی چھِ گژھان، تجوید، یعنی تجوید مراد چھُ کہِ یُس اَسہِ وُنہِ تہِ بیان کوٚر، اگرے کانٛہہ وۄنۍ اپوزِشن چھُ کران کانٛہہ، معنی گوٚو سُہ چھُ کران لحن، یعنی سُہ چھُنہٕ حروفن پنٕنۍ مخارج دِوان کِہیٖنۍ، حروفن پننیو مخارجو سۭتۍ ادا کران کِہیٖنۍ، یا سُہ چھُنہٕ تِم صفات یِم کُنہِ حرفس پنٕنۍ صفت چھِ، تِمو سۭتۍ چھُنہٕ سُہ ادا کران کِہیٖنۍ، اور تتھ چھُ وننہٕ یِوان لحن، یا ییٚمہِ برونٛہہ تہِ بیان کرنہٕ گۄڈٕنِکِس درسس اندر۔ اور پتہٕ ہیٚکہِ بعض اوقات لحن خفی تہِ ٲسِتھ، لحن ہیٚکہِ ٲسِتھ جلی تہِ۔ خفی میٖنٕز لۄکٕٹ لحن، اور جلی میٖنٕز بٔڑ لحن۔ مثلاً، جلیس اندر چھُ اَسہِ، اگرے زاے ذالس اندر تبدیلی کرنہٕ یا ذال زہس منٛز تبدیلی کرنہٕ، یِتھ پٲٹھۍ گۄڈٕنیُک دۄہ مثال آیہِ دِنہٕ حض، قاف کافس منٛز یی تبدیل کرنہٕ یا کاف قافس منٛز یی تبدیل کرنہٕ۔ اگرے ہمزہ تہٕ عین، اتھ منٛز گٔے نہٕ فرق آواز کرنس منٛز۔ ییٚتٮ۪ن اَسہِ یہِ عین آسہِ پرُن، نعبد، نعبد، پتہٕ پرِ کانٛہہ نعبد، نعبد، دۄنوٕنی صوٗرتن منٛز چھُ، چاہے عینس بنٲیتن ہمزہ یا ہمزہس بنٲیتن عین، سیٖنس بنٲیتن صاد یا صادس بنٲیتن سیٖنٕچ ساوُنٛڈ، تَمہِ سۭتۍ چھِ أسۍ حروف معنی کہِ لحاظہٕ بالکل تبدیل گژھان، اور یَتھ أسۍ وَنان چھِ لحنِ جلی۔ اور بعض اوقات ہیٚکہِ یہِ حروفن ہُنٛد مخارج آسہِ سیوٚد، مگر یِم حرکات چھِ تِمن اندر یی غلطی کرنہٕ۔ مثلاً، نعبد پرِ کانٛہہ، نعبد بجایہِ، انتہٲیی زیادٕ غلطی گژھِ۔ کانٛہہ پرِ اَسہِ اندر انعمت بجایہِ انعمت۔ گوٚو، یہِ چھِ سۄ لحن، سۄ غلطی یۄس جلی چھِ، ییٚمہِ سۭتۍ اِنسان معنی کہِ لحاظہٕ انتہٲیی زیادٕ غلطی چھُ کران۔ ہُتٮ۪ن چھِ أسۍ وَنان، انعمت، انعام کوٚرُتھ ژےٚ رۄبا، علیہم، تِمن پٮ۪ٹھ۔ کانٛہہ پرِ زبرِ بجایہِ، کانٛہہ دَپہِ، زبرِ گوٚو پیش، وۄنۍ کُس مسلہٕ گوٚو پٲدٕ؟ مگر کانٛہہ پرِ اَسہِ اندر انعمت علیہم، معنی گوٚو یِمن مےٚ انعام کوٚر تِمن پٮ۪ٹھ۔ ت، آپ نے انعام کیا، تو، میں نے انعام عطا کیا۔ وٕچھِو کَتہِ کوٗتاہ فرق گژھِ۔ کران چھُ اللہ تعالیٰ انعام عطا، مگر أسۍ چھِ وَنان ییٚمِس پٮ۪ٹھ حض مےٚ کوٚر انعام۔ گوٚو یِم تہِ چھِ أسۍ لحنی، اگر ییٚتٮ۪ن مخارجن ہُنٛد کانٛہہ غلطی گٔے نہٕ کِہیٖنۍ، مگر اَتٮ۪ن یۄس حرکات و سکنات أسۍ قرآنِ کریٖم چہِ چھِ، تِمن اندر گٔے تبدیلی، تَمہِ سۭتۍ ہیٚکہِ معنی انتہٲیی زیادٕ، انتہٲیی زیادٕ، اللہ تعالیٰ رٔچھِنۍ اَسہِ گۄناہَس کُن نِتھ۔ اگرچہِ أسۍ گۄڈٕنِکہِ دۄہ بیان کوٚر کہِ نیت آسہِ اَسہِ صاف پننہِ جایہِ، مگر آسو أسۍ بدرد ونان زیٚیہِ کِنۍ، تہٕ یہِ چھُنہٕ برداشت گژھان دۄہے سیوٚدُے کتھا کِہیٖنۍ۔ یہِ یی پتہٕ ماننہٕ کہِ یہِ نسا چھُ قرآنس سۭتۍ توجہ دِنہٕ وول انسان کِہیٖنۍ۔ طیب۔ یہِ چھِ أسۍ تھوڑا پٔتمِس اَمہِ موٗجوٗب کران، کیازِ رِوایز ہیوٗ، یُتھ تۄہہِ تھوڑا ذہنَس منٛز روزِ یاد حظ۔ اور اوترٕ اوس اَسہِ بیٚیہِ پٔرمٕتۍ پَتہٕ اصوٗل المخارج، تِم چھا یاد سارنٕے حظ؟ کٔمِس کٔمِس چھِ یاد حظ؟ سارنٕے ٲسِن اِنشاء اللہ مےٚ یاد۔ اصوٗل المخارج، یعنی مخارجن ہٕنٛز بُنیادٕ، یا یِم بُنیٲدی مقام چھِ، بُنیٲدی جایہِ چھِ، بُنیٲدی ایگزِٹس چھِ، نیرنٕچ بُنیٲدی یِم اَسہِ جایہِ چھِ حروٗفن ہٕنٛز، تِم کٔژ چھِ؟ تِم آیہِ اوترٕ بیان کرنہٕ، کٔژ چھِ تِم؟ پانٛژھ حظ۔ پانٛژن أنٛدرٕ چھُ اکھ اَسہِ الخیشوم، یعنی ناک کا بانسا، نیزل کیوِٹی یَتھ تُہۍ وَنان چھِو، یعنی خیشوم، یُس یہِ خٲلی حصہٕ چھُ اَسہِ نستہِ أنٛدٕرۍ کِنۍ برابر، اَتھ چھِ أسۍ وَنان خیشوم۔ اور الجوف، جوف دین، الجوف، یُس ٲسُک کیٛاہ چھُ؟ خٲلی حصہٕ، یُس برابر ٲسہٕ بۄن تہٕ ۂٹِس سۭتۍ، گٔلِس سۭتۍ یُس خٲلی حصہٕ چھُ، تَتھ چھِ أسۍ وَنان الجوف۔ نعم، یِتھ پٲٹھۍ تُہۍ ییٚتٮ۪ن چھُو یُس یہِ گرٛیٖن کلرُک یہِ وٕچھان، یہِ سورُے چھُ جوفَس سۭتۍ تعلق تھاوان۔ نعم۔ الحلق، حلقس کیٛاہ چھُ مُراد؟ ہوٚٹ، یُس ییٚتٮ۪ن أسۍ بِلوٗ کلرس اندر چھُ قدرِ نظرِ گژھان، یعنی الحلق یعنی ہوٚٹ، ٹھیٖک چھِ حظ؟ اور ۂٹِس اندر پٲٹھۍ اوس اوترٕ اَسہِ کہِ اَتھ چھِ أسۍ حصہٕ کران، اَکھ گوٚو ابتدائی حلق، بیٛاکھ گوٚو وسطی حلق تہٕ بیٛاکھ گوٚو انتہائی حلق۔ ییٚتٮ۪س تہِ ہٮ۪کو أسۍ وٕچھِتھ کہِ یہِ چھُ ابتدائی حلق، یہِ چھُ وسط الحلق تہٕ یہِ چھُ ییٚتٮ۪ن انتہائی حلق۔ اور یِتھَے پٲٹھۍ پٔر اَسہِ بیٚیہِ اوترٕ الشفتان، یعنی زٕ وٕٹھ، پٔر نا اوترٕ حظ؟ یعنی زٕ وٕٹھ، ہیٚرِم وٕٹھ، بٔنِم وٕٹھ۔ پَتہٕ دوٚپ یُس اَسہِ ظاہر الشفتین چھُ آسان، یعنی دۄن وٕٹھن ہُنٛد ظٲہِر، یعنی یُس نیٚبرِمِس چھُ، یَتھ أسۍ بیٚیَن الفاظن منٛز خۄشِک حِصہٕ تہِ چھِ وَنان۔ اور بیٛاکھ چھُ آسان باطن الشفتین، باطن الشفتین، دۄن وٕٹھن ہُنٛد بٲطِن، یعنی أنٛدرِم حِصہٕ، چھُپِتھ حِصہٕ۔ نعم۔ تہٕ یَتھ أسۍ اوٚدُر حِصہٕ تہِ چھِ پنٛنہِ حِسابہٕ ناو ہٮ۪کان کٔرِتھ، تٔری والا حِصہ وغیرہ۔ تہٕ یہِ تہِ کوٚر اَسہِ اوترٕ پنٛنہِ جایہِ وٕچھ اَسہِ۔ اور یِتھَے پٲٹھۍ چھِ اللسان، کیٛاہ چھِ یہِ؟ یہِ چھُ مخرج، یعنی زٮ۪و۔ اور زیٚوِ مُتعلق تہِ آو اوترٕ بیان کرنہٕ۔ یُس یہِ زیٚوِ ہُنٛد ٹِپ چھُ، نوک یَتھ أسۍ وَنان چھِ، طیب، اَتھ لَرِ تھوڑا بہت کٔروَس تام، اَتھ کیٛاہ چھِ أسۍ وَنان؟ زبان کا کنارہ، یعنی یہِ چھِ زبان کی نوک، ییٚتہِ پٮ۪ٹھٕ قدرِ یوٚتَتھ تام، یِتھَے پٲٹھۍ ییٚتہِ پٮ۪ٹھٕ کھوورِ طرفہٕ، یہِ چھِ زبان کا کنارہ۔ اور تَمہِ پَتہٕ یۄس أسۍ پَتھ کُن چھِ برابر، یَتھ أسۍ وَنان چھِ حافۃ اللسان، یعنی زبان کی کروٹ۔ اور زیٚوِ ہُنٛد سینٹر، یُس أسۍ سٲری زانان چھِ، وسط اللسان، یُس اوترٕ پنٛنہِ حساب پوٚر، وسطِ زبان ؤنۍ تو کینٛہہ تہِ۔ اور ییٚتٮ۪ن اینڈ چھِ گژھان زٮ۪و، صراحتاً کہِ ییٚتھَس، یہِ چھُ زبان کا جڑ۔ اور یِتھَے پٲٹھۍ پٔرۍ أسۍ اوترٕ دَنٛدَن ہٕنٛدۍ ناو، اگر تۄہہِ یاد آسہِ، زبٲنی روٗدے یاد اَسہِ دَنٛدَن ہٕنٛدۍ ناو حظ۔ کٔژ چھِ أسۍ کُل دَنٛد وارٕ کارٕ؟ ہیٚرِ چھِ، ہیٚرمِس ؤٹِس اندر اَسہِ 16 دَنٛد اور بٔنمِس منٛز چھِ اَسہِ 16۔ اور ہیٚرمہِ ؤٹِکۍ تہِ چھِ دٔچھِنۍ کِنۍ نٮ۪صٕف ستَن منٛز آمٕتۍ تقسیٖم کرنہٕ، تہٕ کھوورِ طرفہٕ، سوری، ٲٹھن منٛز، تہٕ کھوورِ طرفہٕ تہِ ٲٹھ، ٲٹھ تہٕ ٲٹھ 16، یِتھَے پٲٹھۍ چھِ بٔنمِس ؤٹِس تہِ۔ اور یُس اَسہِ مین ییٚٹھۍ زٕ دَنٛد چھِ، اَتھ کیٛاہ چھُ ناو حظ؟ یِم چھِنہ تۄہہِ زبٲنی یاد؟ ثنایا علیا، ثنایا علیا۔ اور یِم اَتھ بۄنہٕ کَنہِ زٕ چھِ، اَمی آیہِ ثنایا سفلا، ثنایا سفلا۔ یِتھَے پٲٹھۍ یُس اَتھ لَرِ دَنٛد چھُ اَسہِ، یورٕ اَکھ، یورٕ اَکھ، یورٕ اَکھ، یورٕ اَکھ، اَتھ کیٛاہ چھِ أسۍ وَنان؟ الرباعیات۔ أکِس چھِ أسۍ بعض اوقات وَنان رباعی، اور اجتمٲعی طور چھِ أسۍ وَنان الرباعیات تہِ تہٕ رباعیات تہِ۔ الرباعی، أکِس چھِ وَنان رباعی تہٕ رباعیات چھِ یِمَن اجتمٲعی ناو حظ، حرج چھُنہٕ کانٛہہ۔ طیب۔ یُس یہِ نوکیٖلہٕ دانٛد چھِ یورٕ یورٕ ہیٚرِ بۄنہٕ اَسہِ، یِمَن کیٛاہ چھِ أسۍ ناو حظ؟ انیاب، نعم۔ اور یِم تَمہِ پَتہٕ أڑٕم چھِ گژھان سٹارٹ اَسہِ اَکھ، پریمولر یَتھ تُہۍ وَنان چھِو، یہِ اَکھ یورٕ أڑٕم تہٕ یورٕ تہِ۔ یِتھَے پٲٹھۍ دٔچھنہِ طرفہٕ بۄنہٕ ہیٚرِ بۄنہٕ، اَتھ کیٛاہ چھِ أسۍ وَنان؟ ضواحک۔ یاد روٗدا تۄہہِ حظ؟ ضواحک۔ اور تَمہِ پَتہٕ یِم اَسہِ یِکہِ پٲٹھۍ اَسہِ یِم ترٛےٚ دَنٛد چھِ اَسہِ ییٚٹھۍ دَنٛد آسان، یِمَن کیٛاہ چھِ أسۍ وَنان؟ شاباش۔ طواحن۔ طواحن وَنیٛاو اَسہِ اوترٕ کٲشِر پٲٹھۍ کیٛاہ چھِ وَنان تَتھ حظ؟ چکی، گرٛیٹِنۍ۔ اور ٲسَس منٛز کٔژ گرٛیٹنہِ چھِ اَسہِ؟ شیٚیہِ چھِ۔ اَہَن حظ، گرٛیٹنہِ گژھن نا زٕ پوترِ آسٕنۍ، بٔنِم تہٕ ہیٚرِم پوتُر۔ چھُنہ سیوٚدُے کَتھا؟ گوٚو شےٚ گرٛیٹنہِ چھِ اَسہِ ٲسَس منٛز، یورٕ چھِ ترٛےٚ، ترٛےٚ۔ علی کُلِ حال، یعنی طواحن چھُ طاحنُک جمع، علی کُلِ، یعنی چکی ؤنۍتوس یا رحا ؤنۍتوس، علی کُلِ حال۔ تہٕ یِم چھِ اَسہِ ترٛےٚ، یہِ ہسا ییٚٹھۍ دَنٛد مِشَل آسان۔ تَمہِ پَتہٕ یُس اَسہِ لاسٹُک اَکھ دَنٛد چھُ، سُہ کیٛاہ چھُ آسان؟ نواجذ، وِزڈم ٹُتھ تہِ یَتھ وَنان چھُ۔ تہٕ یورٕ تہِ چھُ یہِ اَکھ آسان، یورٕ تہِ، یورٕ تہِ۔ تہٕ یِتھ پٲٹھۍ تۄہہِ ماشاء اللہ اوترٕ تِمَن ہٕنٛدۍ ناو زٲنِوٕ، تہٕ یِم چھِ اَسہِ ماشاء اللہ دیٖوا صٲبَن تھٲومٕتۍ یِم جزاہ اللہ خیر کٔڑِتھ حظ، اللہ تعالیٰ کٔرِنۍ یِمَن برکت۔ تہٕ اَصٕل اوس اَسہِ یِم ٲسۍ آز پِکچٲرٕز ٲسۍ شو کَرٕنۍ، اَصٕل اوس کالے أسۍ تھاوُن تِمَن یِمَن دِتھ تہٕ تِم آز آسن پرٛنٛٹ تِمو کوٚرمُت۔ اِنشاء اللہ آیِندٕ درسَس منٛز آسن آسان تِم گۄڈَے واضح کٔرِتھ اِنشاء اللہ۔ تہٕ حلقَس مُتعلق پوٚر اَسہِ وٕنۍ، یُس اَسہِ بیان کوٚر۔ وۄنۍ چھُ ییٚتٮ۪ن اَسہِ تھوڑا یہِ پِکچَر، تہٕ یہِ چھُ ہوٚٹ، یُس اَسہِ گرٛیٖن کَلَر چھُ، یہِ نہ، یہِ بِلوٗ کَلَر چھُ وٕچھان، یہِ چھُ ابتدائی حلق، یُس زیٚوِ ہٕنٛدِس اینڈَس پٮ۪ٹھٕے چھُ شروٗع گژھان، تہٕ تَمہِ پَتہٕ چھُ یہِ بٔنِم پارٹ، انتہائی حلق۔ اور ابتدائی حلقس تہٕ انتہائی حلقس یُس سینٹر چھُ، سُہ کیٛاہ چھُ تیٚلہِ؟ وسط حلق۔ یہِ وٕنۍ بیان کرنہٕ آو، اور انشاءاللہ یُس أسۍ برٛونٛہہ کُن پرو تہِ اَمیُک استعمال۔ تہٕ نعم، تہٕ یہِ پوٚر اَسہِ اوترٕ، یہِ ہسا یہِ، ماشاء اللہ، شفتان۔ تۄہہِ آسِوٕ یہِ پننہِ لِنک پٮ۪ٹھ، یُس واٹس ایپ گرُپ چھُ مدرسۃ ابن تیمیہ والیو بنومُت، جزاہم اللہ خیر۔ تَتھ پٮ۪ٹھ آیہِ یِم سینڈ تہِ کرنہٕ، تۄہہِ آیہِ نہ حظ کرنہٕ؟ تہٕ شفتان یعنی زٕ وٕٹھ، تَمِچ پِکچَر تہِ چھِ ییٚتٮ۪ن اَسہِ۔ اَکھ گوٚو یُس اَسہِ یہِ ہیٚرِم وُٹھ چھُ، بٔنِم وُٹھ چھُ، یہِ وٕنہِ تہِ بیان آو کرنہٕ، تہٕ یہِ چھُ ظاہر ہیٚرمہِ وُٹھُک، بٔنمہِ وُٹھُک، اور یُس اَتھ أنٛدٕرۍ کِنۍ چھُ، تہٕ ضروٗری یاد کہِ اَسہِ چھُنہٕ، مطلب، ییٚلہِ أسۍ وٕنہِ حروف شفویہ پَرو اِنشاءاللہ، اَتھ منٛز چھُنہٕ گژھان کانٛہہ دٔپِتھ شاید ما چھُ، مطلب، أدریار کَمپٕلیٖٹلی گژھان استعمال، یی وٕنہِ ہیٚچھناونہٕ۔ البتہ أسۍ ہٮ۪کو أدریارُک حِصہٕ کَتھ تہِ ؤنِتھ۔ یہِ مےٚ اوترٕ تۄہہِ ووٚن، مثال اگرے بہٕ یَتھ ڈاٹِنٛگ منٛز کَرٕ نا پنٛنٮ۪ن یِمَن وٕٹھَن، ییٚتہِ پٮ۪ٹھ یہِ وٕٹھ شروٗع چھِ گژھان، اگرے بہٕ فار اِنسٹَنٕس، کیٛازِ طلاب العلم گژھِ تھوڑا گژھُن پریشان کِہیٖنۍ، یہِ چھُ مثال سمجھاونہٕ خٲطرٕ وَنان، اَمہِ پَتہٕ پَرِ سبق اِنشاءاللہ۔ 2 منٹ کے لیے اِذن چھُ اَسہِ۔ قلم چھُنہٕ اَسہِ تیز پَہَم کِہیٖنۍ حظ۔ اگر أسۍ مثال کے طور پر مطلب، ییٚتٮ۪ن تھاوو أسۍ ناو 1، 2، 3، 4، 5، 6، 7۔ مثال حظ، یُس اَسہِ ڈاٹس ترٛٲے نا یَتھَن خۄشِک وٲلِس حِصَس، ییٚلہِ بہٕ ییٚتہِ اُلٹہٕ لیکھٕ پٔتۍ کِنۍ پَتہٕ، تَتھ کیٛاہ یی تَتٮ۪ن؟ 7 اَنو خۄشکَس پٮ۪ٹھ ییٚتہِ اینڈ۔ خۄشکَس پَتہٕ یُس پٔتۍ کِنۍ گژھِ نا وۄنۍ ییٚتٮ۪ن اوٚدُر گژھِ نا، سُہ کیٛاہ آسہِ؟ سُہ آسہِ نا مطلب پَتھ کُن 8، سُہ تھٲیزیو وۄنۍ تُہۍ پانَے زَن تہِ تصوُرَس اَندَر۔ یِتھَے پٲٹھۍ اگر أسۍ یَتھ کَرو، یہِ ہسا یہِ ڈاٹِنٛگ، مثال، 1، 2، 3، 4، 5، 6، 7۔ 1، 2، 3، 4، 5، 6 تہٕ 7۔ ییٚتٮ۪ن کیٛاہ آسہِ؟ یُس أنٛدٕرۍ کِنۍ آسہِ، 8۔ گوٚو، 7 چھُ اَسہِ ناو خُشکی والا حصہ، یُس اَسہِ چھُنا مخرج منٛز استعمال گژھان۔ یُس 8 چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ طری والا حصہ۔ یہِ چھُ مےٚ بارڈر۔ تۄہہِ آوا سمجھ؟ کانٛہہ یِن غلطی سان سمجھ، اَسہِ حظ چھُ شاید، نہ، یہِ أسۍ وۄنۍ اِنشاءاللہ پرنَس منٛز پَرو، حروف شفویَن اندر بإذن اللہ عز وجل۔ نہ۔ تہٕ یِم گٔے اَسہِ اوترٕ سارے۔ اچھا، ییٚتٮ۪ن چھِ زبانہِ ہٕنٛز پِکچَر تہِ اَسہِ، یہِ چھُ ضروٗری، یِتھ پٲٹھۍ گژھِ اَسہِ سہوٗلت۔ کیونکہ یہِ چھُ اَسہِ اوترٕ بیان کوٚرمُت۔ اگر تُہۍ سٲری وٕچھِو تہِ، یہِ چھُو تۄہہِ وٕچھان رأس اللسان، یعنی زبان کی نوک، یعنی ٹِپ آف the ٹنٛگ یَتھ تُہۍ وَنان چھِو۔ اور یۄس یہِ اکھ حصہٕ چھُ، اَتھ چھِ أسۍ وَنان طرف اللسان، یعنی زبان کا کنارہ اردو پٲٹھۍ۔ یہِ چھُ تۄہہِ پِکچَر منٛز تہِ آمُت۔ اور یورٕ تہِ گوٚو برابر یِہوٚے طرف اللسان، یعنی زبان کا کنارہ۔ اور یُس اَسہِ یہِ اکھ ایریا چھُ، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام، اَتھ چھِ أسۍ وَنان حافۃ اللسان، یعنی زبان کی کروٹ۔ اور یہِ چھُ حافۃ اللسان، زبان کی کروٹ۔ طیب۔ اور یُس چھُنہ یہِ پَتہٕ ییٚتٮ۪ن، چوٗنٛکہِ ییٚتٮ۪ن چھُ شکلہِ اندر اَسہِ آمُت، تۄہہِ ما آسہِ وٕچھمُت تہِ، کانٛہہ ما آسہِ گوٚمُت تھوڑا پرابلم، یعنی پریشٲنی منٛز، ییٚتہِ کیٛاہ چھُ ییٚتہِ لیکھِتھ۔ یُس یہِ حافۃ اللسان چھُنہ، زبان کی کروٹ، یہِ چھُ بذاتِ خود ترٛٮ۪ن حصن منٛز آمُت تقسیٖم کرنہٕ۔ مطلب، اَتھ چھُ آمُت ییٚتہِ لیکھنہٕ، یہِ ہسا چھُ، مطلب، یُس اَسہِ زیٚوِ ہِنٛدِ طرفہٕ چھُ، یہِ چھُ ادنیٰ حافہ، یعنی کروٹ کا ابتدائی حصہ جو نوک کے نزدیک پڑتا ہے، یہِ چھُ وسط الحافہ، یہِ چھُ اقصیٰ حافہ۔ تہٕ یہِ چھُنہٕ اَسہِ پریشٲنی فی الحال، تُہۍ تھٲیِو یاد کروٹی خالی وغیرہ۔ تہٕ یہِ چھُ اَسہِ وسط اللسان، یعنی سینٹر زیٚوِ ہُنٛد، اور یہِ چھُ اقصیٰ لسان، یعنی انتہائی زبان تہِ ہٮ۪کو یَتھ أسۍ ؤنِتھ، تہٕ أتھۍ ہٮ۪کو ؤنِتھ زبان کی جڑ تہِ۔ اور یہِ چھُ اَسہِ ییٚتٮ۪ن لحاد، یعنی کوا چھُنہ آسان ییٚتہِ أسۍ پٮ۪ٹھ کِنۍ سُہ تالَس چھُ آسان اینڈَس، چھُنہ آسان سُہ بۄن کِنۍ سُہ کوا یَتھ أسۍ وَنان چھِ، اَکھ گوٚو کاو، ہُہ کوا نہٕ کینٛہہ، بیٛاکھ چھُ یہِ بدل کوا یَتھ أسۍ وَنان چھِ، یعنی زبان کہِ آخری حصے کا حصہ، یَتھ کوا چھِ أسۍ وَنان، پٮ۪ٹھ کِنۍ چھُ آسان سُہ پھوٚل ہیوٗ اَسہِ، ٹانسِل ٹایپُک ہیوٗ۔ نعم، طیب۔ تہٕ وۄنۍ چھِ أسۍ آز مخارج کَرٕنۍ سٹارٹ حظ، بإذن اللہ عز وجل۔ چوٗنٛکہِ اَسہِ چھِ وۄنۍ گۄڈٕنٮ۪تھ پَرٕنۍ مخارج بإذن اللہ الفہٕ پٮ۪ٹھٕ، ہمزہ پٮ۪ٹھٕ کوٚتَتھ تام؟ یہِ حظ تام۔ یعنی حروٗفَن ہٕنٛدۍ مخارج۔ اور أسۍ وٕچھو سہل پٲٹھۍ کِتھ پٲٹھۍ گژھِ اَسہِ اِنشاءاللہ۔ مطلب، کانٛہہ دَپہِ اَتھ گۄڈٕ گژھِ آسُن ہمزہ، پَتہٕ گوٚژھ با، تا، ثا، جیم، حا، خا، دال۔ یِتھ پٲٹھۍ پَرنہٕ ٲسِن، کیٛازِ اَسہِ چھُ بعضے پیرسَن منٛز یِوان کینٛہہ۔ کُنہِ ساتہٕ آسہِ مثال، اَسہِ چھُ کینٛہہ حروٗف، یِمَن ترٛٮ۪ن ترٛٮ۪ن حروٗفَن کُنُے اَکوے مخرج چھُ، مگر تِم چھِنہٕ لَرِ لوٚر حروٗف یِوان، سِکینسَس منٛز چھِنہٕ تِم ترتیٖب کہِ لحاظ تِم لَرِ لوٚرٕے یِوان کِہیٖنۍ۔ مگر أسۍ چھِ دَپان، اَسہِ چھُنہٕ مُراد ترتیٖب ضوٚرَتھ کینٛہہ، اَسہِ چھُ مُراد کہِ ییٚتٮ۪ن اَسہِ گۄڈٕنیتھٕے بنٛچ اَنَس، گۄڈٕ تُلُن ژٕ یہِ کُنُے، یَتھ چھُے گنٛڈ کٔرِتھٕے نا، تُلُن یِہوٚے گنٛڈ وولُے تہٕ تھاوُن گۄڈٕ، یِم چھِ پانٛژھ شےٚ یِکوَٹَے، اَسہِ چھُنہٕ سُے سہل۔ تہٕ علی کُلِ حال، تَتھ منٛز چھِ أسۍ گۄڈٕنِکِس درجَس اندر آز پَرُن اِنشاءاللہ۔ الحروف الشفوية۔ الحروف الشفوية۔ عربی پٲٹھۍ وَنان أسۍ، اردو پٲٹھۍ کیٛاہ چھِ یَتھ لیکھان؟ الحروف چھُ حرفُک جمع۔ حروف چھُ کَمیُک جمع؟ حرفُک۔ یعنی اکھ لیٹر تہٕ حروف گوٚو لیٹرز۔ شفتُن کَتھ چھِ أسۍ وَنان؟ وٕٹھن۔ شفتان گٔے زٕ وٕٹھ۔ اور یہِ چھِ وۄنۍ نسبت اُکُن صفتہٕ کہِ لحاظہٕ الشفویہ۔ تِم حروف یِم کٕمو سۭتۍ چھِ یِوان ادا کرنہٕ؟ کٕمو سۭتۍ؟ یِم حروف وٕٹھو سۭتۍ چھِ ادا یِوان کرنہٕ۔ آز پَرو أسۍ گۄڈٕنیتھ اِنشاءاللہ تِم حظ۔ نہ، اردو پٲٹھۍ چھِ یَتھ وَنان أسۍ حروفِ شفوی، حروفِ شفوی۔ یہِ کُس کُس چھُ اَسہِ؟ اکھ چھُ با، بیٚیہِ چھُ میٖم، بیٚیہِ چھُ واو، اور بیٚیہِ چھُ فا۔ اگرچہِ أڑۍ اشخاص چھِنہٕ فاہَس لیکھان حروفِ شفویَن اندر کِہیٖنۍ، کیٛازِ اَتھ چھُ پٮ۪وان اَسہِ دَنٛدَن ہُنٛد تہِ استعمال کَرُن۔ اَسہِ دوٚپ گۄڈَے کہِ دَنٛد، یِم چھِنہ دَنٛد، دَنٛد چھُنہٕ اَسہِ یِوان، یہِ چھُ اَسہِ مخرجَس سپورٹ کَران، مخرجَس ادا کرنہٕ خٲطرٕ۔ یہِ چھُنہٕ اصوٗل المخارجَن منٛز چھِنہٕ اَسہِ دَنٛد یِوان، البتہ یہِ چھُ اَسہِ سپورٹ کَران۔ اصوٗل المخارجَن منٛز چھُ اَسہِ یِوان کُس؟ شفتُن، وٕٹھ۔ تَمہِ موٗجوٗب کیٛاہ گژھِ اَسہِ؟ یِم اَسہِ فایِو پلیسٕز چھِ، ایریاز چھِ، یِمَن پٮ۪ٹھ مخرج چھُ نیران، تَتھ منٛز چھا دَنٛد یِوان اَسہِ حظ؟ نہ، سُہ چھُ اَسہِ یِوان سپورٹ دِنہٕ خٲطرٕ۔ گوٚو اس لیے ییٚتٮ۪ن چھُ فاہَس اَسہِ مین مخرجُک اَکھ حصہٕ رَلان، تَمہِ موٗجوٗب چھُ یہِ کَتھ سۭتۍ تھوٚمُت؟ تٔتھۍ سۭتۍ۔ تہٕ بہرحال، تۄہہِ چھُنہٕ پریشان گژھُن کِہیٖنۍ۔ با، میٖم، واو تہٕ فا، یِم چھِ گۄڈٕنٮ۪تھ ژور حرف اَسہِ وٕنکیٚس ہیٚچھِنۍ اِنشاءاللہ۔ تُہۍ تھٲیِو کُن زوٚن حظ، پَتہٕ لیکھو أسۍ۔ گۄڈٕنٮ۪تھ کُس حرف پَرُن أسۍ؟ با۔ باہَس کیٛاہ چھُ مخرج؟ یعنی اَتھ چھِ أسۍ ہٮ۪کان انطباق الشفتین او انطباق باطن الشفتین۔ دۄن وُٹھن ہُنٛد تٔری ہُنٛد حصہٕ پانہٕ ؤنۍ چِپکاوُن۔ دۄن وُٹھن ہُنٛد پانہٕ ؤنۍ چِپکاوُن۔ اور کینٛہہ چھِ تَتھ اضافہٕ کران چھِ کہِ باطن الشفتین، یعنی یُس ہسا دۄن وُٹھن ہُنٛد باطن چھُ، أنٛدرِم حصہٕ چھُ، سُہ چھا خُشکی کِنہٕ تٔری وول حصہٕ؟ تُہۍ مہٕ گٔژھِو پریشان کِہیٖنۍ، أسۍ لیکھو۔ تۄہہِ چھو بورڈ یِوان پتھ کُن سارنٕے نظرِ؟ دونوں، ہاں۔ دونوں ہونٹوں کے تری والے، کہِ اردو پٲٹھۍ چھُنہ وۄنۍ یہِ دونوں ہونٹوں کے والے، یہِ بَنہِ تیٚلہِ جمع۔ دونوں ہونٹوں کے تری والے حصوں کو، اردو پٲٹھۍ چھِنہ زٕ تہِ جمعٕے آسان۔ وُٹھ چھِنہٕ اردو پٲٹھۍ، مطلب ییٚلہِ ہونٹ وَنو، ہونٹ کیٛاہ بَنیو؟ زٕ ہونٹ چھِنہ جمع حظ۔ نہ، دونوں ہونٹوں کے تری والے حصوں کو، اگرے کُنہِ جایہِ گرٛیمٹِکل مسٹیک گژھِ، سۄ کٔرۍزیو، سُہ ایرر کٔرۍزیو دوٗر۔ أسۍ چھِ پانہٕ ؤنۍ ہیٚچھنہٕ، ہیٚچھناونہٕ خٲطرٕ بِہِتھ۔ نہ، بہٕ چھُس تۄہہِ نِش ہیٚچھان زیادٕ پَہَم، جزاک اللہ خیر۔ دونوں ہونٹوں کے تلی والے حصوں کو آپس میں، آپس میں ملا کر، تاکہِ یہِ گژھِ تۄہہِ واضح گژھُن۔ وٕچھ حظ، یہِ تھاو بہٕ، یہِ کیٛاہ لیوٚکھ اَسہِ؟ با۔ اَتھ دِژ وۄنۍ اَسہِ نہ وٕچھ آواز پَنٕنۍ۔ با ادا ہوتا ہے۔ چھُ وۄنۍ دَپہِ کانٛہہ، غلطی سان چھِ یِم کٲنٛسہِ، سٲنۍ طلاب العلم چھِ، أسۍ سٲری نہ چھِ طلاب العلم، کُنہِ ساتہٕ چھُنہ کانٛہہ پانَے پَران، دَپان حظ مےٚ چھِ وۄنۍ کِتاب أنۍمٕژ مٔلۍ، تہٕ دونوں ہونٹوں کے تَتہِ حظ وٕچھ مےٚ لیکھِتھ، دونوں ہونٹوں کے تلی والے حصے کو آپس میں ملا کر۔ سُہ چھُ بعض اوقات غلطی سان سونٛچان، دَپان نہ حظ تلی وول گوٚو، اَوَے چھُ یوٚتَتھ تام اِنسانَس اُستاد آسہِ، بے اُستاد ہیٚکہِ اِنسان پریشٲنی اندر مُبتلا گٔژھِتھ۔ بے اُستاد ہیٚکہِ اِنسان، اگر أڑۍ چھِ نیٹَس پٮ۪ٹھ یوت تھاوان کَتھ پٮ۪ٹھ، دَپان نہ حظ مےٚ چھُ نیٹَس پٮ۪ٹھ سورُے موٗجوٗد، مےٚ کَتھ چھُ وۄنۍ پریشٲنی کَرٕنۍ کٲنٛسہِ نِش گژھُن، سُہ اِنسان ہیٚکہِ تباہ گٔژھِتھ۔ وٕچھ حظ، دونوں ہونٹوں کے تلی والے حصے، سُہ دَپہِ پنٛنہِ حِساب، نہ حظ، یہِ گوٚو یہِ، یہِ گوٚو یہِ، یہِ دیُن، یہِ رَلاو یِتھ پٲٹھۍ، تلی والے رَلہِ تیٚلی۔ أمِس آسن باقٕے لُکھ لَگہِ، أمِس دَپن، یارٕ، ژٕ کیٛاہ یہِ کَران؟ اور قرآن ییٚلہِ پَرِ کانٛہہ، أمِس گژھِ بٕتھِس گژھُن، اللہ تعالیٰ رٔچھِن سُہ چوکھُر کِنہٕ أمِس گژھِ حُسن و جمال پٲدٕ گژھُن؟ یہِ گژھِ سُہ ہارڈنٮ۪س پٲدٕ کَرُن کِنہٕ سافٹنٮ۪س پٲدٕ کَرُن؟ اور اَوَے أمِس پرٛٮ۪تھ أکِس، یہِ چھِ میٛٲنۍ گُزٲرِش تۄہہِ، پرٛٮ۪تھ أکِس شخصَس پَزِ اَسہِ منٛز طالبہِ علم بَنُن۔ سارنٕے پَزِ اَسہِ طلاب العلمَن سۭتۍ دٲخٕل گژھُن۔ ییٚمۍ دوٚپ نہ بہٕ چھُس، سُہ کوٚر تباہ اللہ تعالیٰ ہَن۔ یہِ چھِ کِبرٕچ اَکھ علامت۔ نہ حظ، بہٕ چھُس، مےٚ کیٛاہ کٲنٛسہِ نِش گژھنٕچ ضروٗرتٕے۔ سُہ شخص چھُنہٕ، مطلب، بٔٹھِس لَگَن وول، کیٛازِ یہِ چھِ بٔڑ کِبرٕچ اَکھ علامت۔ اور یُس کانٛہہ دَپہِ نہ، ہے، ژٕ وَن حظ مےٚ، بہٕ دِمَے ژےٚ سورُے کٔرِتھ رِکاڈٕے گوٗگلہٕ منٛز، علامہ گوٗگلہٕ منٛز کَڑے ژےٚ سورُے، یہِ چھُنہٕ صحیح۔ تَتھ منٛز چھِ بعضے تیٖتیٛاہ فیک چیٖز آسان، اِنسان چھُ تٔتھۍ پٮ۪ٹھ کَران بھروسہٕ، پَتہٕ چھُ آسان سُہ گڑبڑَس اندر ووتمُت۔ واضح آو تۄہہِ حظ؟ تہِ چھِ گژھِ، تَتھ پٮ۪ٹھ گژھِ نہٕ۔ علم چھُنہٕ یہِ گوٗگلَس اندرٕے سورُے۔ أسۍ وَنو نہٕ کہِ گوٗگل چھُ ہَتھ وَتہِ، مطلب، یہِ تُہۍ تَتہِ سٔرٕچ کٔرِو، یہِ تَتہِ تۄہہِ لٔبِو، تہِ چھُو سورُے غلط۔ نہ، یہِ وَنو نہٕ أسۍ۔ مگر تَتھ پٮ۪ٹھ چھُنہٕ بھروسہٕ اَسہِ کَرُن، یوٚتَتھ تام تۄہہِ وثیٖق آسِوٕ، ایتھنٹِسٹی آسِوٕ یَپٲرۍ دلائلو سۭتۍ۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ دونوں ہونٹوں کے تلی والے حصوں کو آپس میں ملا کر با ادا ہوتا ہے۔ مثال، تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ لیکھِتھ، ہمزہ با زبر، یہِ کُن پَہَن لیکھو، ہمزہ با زبر۔ وٕچھِو، اگرے تُہۍ پاز کٔرِو نا، پاز، یعنی رُکِو، ییٚمہِ ساتہٕ تُہۍ با پٔرِو نا، با، أسۍ کۄس حرفت چھِ وٕنکیٚس مخرج ژھانٛڈان یژھان؟ اَسہِ کُس چھُ وٕنکیٚس؟ کُس لفظ؟ سُہ کَتہِ، یَتھ حرفَس أسۍ مخرج چھُنہ ژھانٛڈُن، تَتھ مخرجَس لیکھو أسۍ پٮ۪ٹھ کَنۍ سکوٗن، یا ؤنۍتو جزم اَتھ فی الحال تُہۍ۔ برونٛٹھ کَنۍ تھاوو ہمزہ زبر آ، یا کانٛہہ تہِ حرف زبر آ، کانٛہہ تہِ حرف زبر تھٲیتوس، فی الحال تھٲیِو ییٚتٮ۪ن ہمزہ۔ پَتہٕ کٔرِو تُہۍ پاز حظ، پاز ؤنۍتوس، سٹیچو ؤنۍتوس، مطلب أتی کٔرِو تُہۍ، رُکۍزیو۔ اب۔ تُہۍ پٔرِو۔ وُٹھن پننٮ۪ن دِیِو کۄس شکل؟ مطلب، با پرُن نٮ۪بر ژٔلۍزیو نہٕ پتہٕ تُہۍ۔ مگر وٕچھِو، تُہۍ کٔرِو تھوڑا سرٛیٚہہ ہیوٗ پننِس وُٹھن۔ نارملی۔ بیٚیہِ بڑٕ سافٹنٮ۪س اندازس منٛز۔ سختی چھنہٕ پٲدٕ کرٕنۍ۔ پٔرِو۔ اب۔ وٕنکیٚس چھِنہٕ أسۍ ہیٚچھنہٕ کِس مرحلس اندر۔ تُہۍ ییٚلہِ وُٹھ کٔرِو نا، مطلب، أتی کٔرِو تُہۍ پاز، أتی رُکِو تُہۍ، سٹاپ کٔرِو تُہۍ۔ اب۔ مطلب، یِتھ پٲٹھۍ، نہ، روٗزِتھ گژھِ اِنسان۔ اب۔ اَصلی چھُ اَسہِ وُٹھنُے یوت کَرُن تہِ۔ وۄنۍ چھُس بہٕ تۄہہِ تُہُنٛد تہِ سَمجھن موٗجوٗب، کیٛازِ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِم چھِنہ بَچہِ آسان گِنٛدان سٹیچو، أتی پَتہٕ چھُ بَچہِ گژھان رُکِتھ، تاکہِ یِم بَچہِ تہِ ہیٚچھن اَسہِ یِتھ پٲٹھۍ تھٲیزیون خیال۔ اب۔ تۄہہِ کیٛاہ لوٚبوٕ؟ اَہن حظ مولوی صٲب، یِم وُٹھ زٕ چھِنہ پانہٕ ؤنۍ، یِمن ہُنٛد تٔری ہُنٛد حِصہٕ، مطلب، یُس مےٚ وُنۍ کوٚر نا تیٚلہِ بیان، اگرے خۄشِک چھُ 1 2 3 4 5 6 7، 7 چھُ اَسہِ اینڈ گژھان خۄشکہِ ہُنٛد، اَمہِ پَتہٕ کیٛاہ یی تیٚلہِ؟ 8۔ پَتہٕ یُس بٔنمِک چھُنہ یہِ 1 2 3 4 5 8 تہٕ نُقطہٕ، 8 تہٕ 8 نُقطہٕ چھُ پانہٕ ؤنۍ رَلان قدرے۔ تۄہہِ آوٕ ذہنَس منٛز؟ یہِ چھُنہٕ ہُہ مُراد کہِ یِتھ پٲٹھۍ گژھِ، مطلب، أدریٛار أدریٛار نہ، سافٹنٮ۪س منٛز پٔرِو، پٔرِو با۔ اور یہِ چھُ تقریٖباً سارنٕے نیران صحیح۔ ییٚمِس نہٕ اَسہِ منٛز ٲس نہٕ وُنہِ تام مخرج پَے کِہیٖنۍ، تٔمِس تیٚلہِ چھِنہ با وَنان پَرُن، تیٚلہِ تہِ چھُ یہِ پانَے نیران 100% ٹھیٖک۔ وُنیُک تام تہِ اوس تۄہہِ با نیران اِنشاء اللہ 100% ٹھیٖک، 100 یعنی سینٹ پٔرسَنٛٹ تۄہہِ وَنان چھُو، وۄنۍ تہِ نیرِ تۄہہِ اِنشاء اللہ ٹھیٖک۔ مگر وۄنۍ آو تۄہہِ تصوُر اَکھ ذہنَس منٛز کہِ اَمیُک مخرج ہسا چھُ باہُک، دۄنوٕنی وٕٹھن ہُنٛد أدریٛار چھُ پانہٕ ؤنۍ ٹچ کران۔ با۔ پٔرِو۔ با، اب۔ تُہۍ وٕچھِو شرحل حض۔ اب۔ بڑٕ سافٹ اندازس، نرم، مُلایِم اندازس منٛز چھُ پنُن بُتھ، ٲس، پوٗرٕ باڈی تھاوٕنۍ نرم۔ یا اَسہِ تُہۍ ہیٚکِو ؤنِتھ یِتھ پٲٹھۍ تہِ، با زبر بَ، با زیٖر بِ، با پیش۔ واضح گوٚو تۄہہِ حض؟ بَ، بِ، بُ یا اب۔ اَسہِ چھُنہٕ وٕنکیٚس قلقلہ کَرُن کینٛہہ، اَسہِ چھُ وٕنکیٚس ہِشِس مَرَس اندر اب، اب۔ واضح چھا گژھان حض؟ طیب۔ یہِ کُس حرف آو اَسہِ؟ با۔ دونوں ہونٹوں کے تری والے حصوں کو آپس میں ملا کر با ادا ہوتا ہے۔ یہِ گوٚو تۄہہِ واضح حض؟ یہِ چھُنو تۄہہِ لیکھِتھ؟ اَصٕل کوٚروٕ حض۔ طیب، وۄنۍ کُس حرف چھُ اَسہِ؟ وۄنۍ چھُ اَسہِ میٖم۔ میٖم۔ یَتھ چھُ اَسہِ تٔری بجایہِ کیٛاہ؟ خشکی والے حصوں کو آپس میں ملا کر، ہاں۔ میٖم ادا ہوتا ہے۔ ہۄتھ کیٛاہ اوس؟ یُس اَسہِ وٕنۍ اَکھ کَریو نا سُہ سپوز، اَسہِ تھٲیو تَتھ پویِنٛٹَس کیٛاہ ناو؟ 8۔ تَمہِ نٮ۪بر کُس چھُ گۄڈٕنیُک پویِنٛٹ؟ 7۔ سُہ چھا خۄشِک حِصہٕ کِنہٕ اوٚدُر حِصہٕ؟ 7 ہیٚرِم تہٕ 7 بٔنِم پویِنٛٹ کٔرۍ پانہٕ ؤنۍ۔ یہِ 7 کٔرۍزیو تُہۍ پانَے سَمجھِتھ کوٗشِش، یہِ چھُ مےٚ اَسہِ وٕنہِ تہِ ہُہ پِکچَر لحاظ، پِکچَر پٮ۪ٹھ سپوز یُس اَسہِ کوٚر تَمہِ ساتہٕ۔ سُہ تصوُر گژھِ، مطلب، کانٛہہ دَپہِ تَس، مولوی صٲب، خۄشکی گوٚو یہِ تہٕ خۄشِک گوٚو یہِ، یہِ چھا حض تیٚلہِ یِتھ پٲٹھۍ اَسہِ رَلاوُن؟ تیٚلہِ وَنہِ نا کانٛہہ، نہ، یہِ چھُ بِلکُل اَمِچ کیٛاہ رَلان؟ دار اَکھ رَلان خۄشکی تہٕ خۄشکی حض۔ نہ۔ گوٚو دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر میم ادا ہوتا ہے۔ نہ۔ یعنی اَتھ چھِ وَنان انطباق الشفتین، انطباق ظاہر الشفتین، دۄن وٕٹھن ہٕنٛدِ ظٲہرُک انطباق، یعنی چِپکاوُن پانہٕ ؤنۍ، رَلوُن پانہٕ ؤنۍ۔ تَلہٕ حض پٔرِو تُہۍ، تَمِچ اُردو پٲٹھۍ چھِ یہِ وضاحت سان اَسہِ لیکھِتھ۔ تَلہٕ حض پٔرِو، تۄہہِ آوٕ ذہنَس منٛز؟ مثال، ہمزہ میٖم زبر، پٔرِو اَم، پَتہٕ کَرو پاز۔ اَم، پاز میٖنز رُکن نا۔ اَم، اَب۔ تُہۍ کٔرِو تھوڑا سرٛیٚح ہیوٗ۔ اِنسان چھُنہ نارملی فطرتی طور آسان سرٛیٚح کران۔ پٔرِو اَب، اورُک لفظ اَب، اَم۔ کِہیٖنۍ حض، یہِ کِتھ پٲٹھۍ؟ اَب، اَم۔ یعنی یِتھ پٲٹھۍ یہِ چھُ تھوڑا گژھان سُہ فرق۔ یِتھ پٲٹھۍ أسۍ وولیوٗم چھُنہ بعض اوقات ٹیوٗنُک سُہ رژھ کھنٛڈ حض کمٕے رژھ کھنٛڈ پھِرِ زِ۔ یِتھَے پٲٹھۍ چھُ وٕٹھن ہُنٛد أدریٛار تہٕ وٕٹھن ہُنٛد خۄشِک پانہٕ ؤنۍ بِلکُل لَرِ لوٚر۔ یِم چھِ باڈرَس منٛز سیوٚد سیوٚد دۄنوَے بِہِتھ۔ واضح گوٚو تۄہہِ حض؟ یہِ چھُ تارِ یَپارِ، یہِ چھُ تارِ یَپارِ۔ بِلکُل اَکھ أکِس وٕچھان۔ واضح گوٚو تۄہہِ؟ پٔرِو۔ اَم۔ کینٛژَن نِش چھِ اَسہِ کینٛہہ، مطلب، یِم اَسہِ علماء تجوید چھِ، تِم چھِنہٕ تٔری تہٕ خُشکی لفظ استعمالٕے کران۔ تِم چھِنہٕ تٔری تہٕ خُشکی لفظ با تہٕ میٖم خٲطرٕ استعمال کران۔ تِم چھِ لیکھان مجرداً انطباق الشفتین باہس تہِ تہٕ انطباق الشفتین میٖمس تہِ۔ یعنی دونوں ہونٹوں کو ملانے سے میم اور با ادا ہوتا ہے۔ تِمن نِش چھُنہٕ یہِ تٔری تہٕ یہِ خُشکی، کیٛازِ یہِ چھُ ہر أکِس شخصس پانے ٹھیٖک نیران۔ تُہۍ پٔرِو اَم۔ وۄنۍ چھِ کینٛہہ دقیٖق، یعنی کیٖنلی، یِم چھِنہ اَتھ منٛز دَپان، نہ حض، أسۍ کَڑو کیٖنلی یہِ مخرج۔ دَپان یُس حض با چھُ، تَتھ چھُ مٲیلی آسان زیادٕ أدریٛارَس کُن اور میٖمَس چھُ مٲیلی آسان کُکُن۔ تۄہہِ چھُ واضح یِوان؟ اَسہِ چھِ ییٚتٮ۪ن بیان تہِ لیکھٕنۍ چلان، بیان تہِ چھِ ییٚتٮ۪ن لیکھنہِ سۭتۍ۔ اَکھ مِنٹ۔ گۄڈٕ تُہۍ پٔرِو گۄڈٕ ییٚتہِ۔ اَم۔ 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 تُہۍ کٔرِو نَس بنٛد، میٖم پَران پَران۔ تھٲیِو تُہۍ نَس بنٛد۔ وۄنۍ پٔرِو تُہۍ اَم۔ تۄہہِ چھا باسان پرٛابلِم ہِش گژھان چھِ نَس بنٛد کَرنہٕ سۭتۍ؟ اَب۔ تۄہہِ چھا باسان نَستہِ چھُ یہِ پھۄکھ ہیوٗ کھَسان، ییٚلہِ تُہۍ اَم چھُ پَران؟ اَمیُک معنی گوٚو نَستہِ کِنۍ تہِ چھُ اَتھ مخرجُک حِصہٕ۔ تۄہہِ چھا سمجھ یِوان حض؟ یُس میٖم حرف چھُنہ، میٖم حرف، لیٹر میٖم، میٖمس چھِ لیکھان علماء تجوید، یہِ ہسا چھُ نصف نیران وٕٹھو سۭتۍ، اور نصف ہسا چھُ نیران یہِ خیشوم، نیزل کیوٹی، ناک کے بانسے سے ادا ہوتا ہے۔ اَوَے چھِ وَنان میٖمس نصفہ شفوی و نصفہ خیشومی۔ نصف میٖم چھُ، او اکمام المیٖم، میٖمُک مُکمل گژھُن چھُ من الشفت، اکھ وٕٹھو سۭتۍ، بیٚیہِ من شفتین، بیٚیہِ چھُ من الخیشوم۔ گوٚو أسۍ لگو ییٚتٮ۪ن سۭتۍ کہِ دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر میم ادا ہوتا ہے۔ ساتھ میں ییٚتی پٮ۪ٹھ لیکھو أسۍ۔ دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر اور اور کچھ ناک کے بانسے سے، بانسا تہِ ہٮ۪کو أسۍ لیکھِتھ تہٕ بانسے تہِ، دۄنوَے چھِ جواز گرٛیمٹِکلی۔ اور کچھ ناک کے بانسے سے آواز نکال کر، نکال کر۔ تَتھ چھِ أسۍ وَنان غنہ تہِ۔ کیٛاہ چھِس وَنان؟ غنہ۔ یُس نَستہِ کِنۍ آواز چھِ نا، کانٛہہ تہِ آواز نیران، تٔتھۍ چھُ ناو غنہ۔ واضح گوٚو تۄہہِ حظ؟ اور ناک کے بانسے سے غنہ۔ اَتھ غنہَس کیٛاہ چھُ ناو؟ اور ناک کے بانسے سے آواز نکال کر۔ اگر کینٛہہ گرٛیمٹِکلی غلطی چھِ نا گژھان لیکھنَس منٛز، سۄ کٔرۍزیو مےٚ تصحیح تہِ حظ۔ جزاک اللہ خیر۔ دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر اور ناک کے، تُہۍ چھُو وَننٕے حظ، ییٚتٮ۪ن یٔڈ غلطی چھِ۔ اچھا، اور کچھ ناک کے بانسا سے آواز نکال کر، ہاں، میم ادا ہوتا ہے۔ اور مےٚ تۄہہِ ییٚتی ووٚن کہِ علماء تجویٖدن نِش چھُ علماء تجوید میں علماء تجوید اسے یا میم کو آدھا شفوی اور آدھا، ہاں، خیشوم کتھ چھِ أسۍ ونان حظ؟ اور آدھا خیشومی، آدھا شفوی اور آدھا خیشومی کہلاتے ہیں۔ تۄہہِ آوا سمجھ حظ؟ نعم۔ تِتھ پٲٹھۍ وۄنۍ ام مثال دِمو وۄنۍ أسۍ، وۄنۍ چھِنہ مثال أسۍ دِنی، انشاءاللہ۔ مثال۔ ام۔ اور یہِ چھُ نارمل یہِ تۄہہِ نیران۔ تۄہہِ چھِنہٕ پرابلم دٮ۪ماغس منٛز پٲدٕ کَرٕنۍ کینٛہہ، نہ حظ خبر اَتھ کیٛاہ نوٚوُے آز زیوٗٹھ قٕصہٕ ٲسۍ لیکھان۔ یہِ چھُ نارملی ہر أکِس شخصس پانہٕ نیران۔ ام۔ تُہۍ پٔرِو ام۔ نارملی۔ تُہۍ وٕچھِو نستہِ ورٲے گژھِ نہٕ یہِ میٖم ادا۔ ام۔ مہ۔ مِ۔ مُ۔ میٖمس اگرے زبر تھاوو، میٖمس اگرے زیر تھاوو، میٖمس اگرے پیش تھاوو۔ پٔرِو۔ ام۔ تَلہٕ سٹیچو کٔرِو، پاز کٔرِو۔ ام۔ چھِنہ وُڑزِ پانے ٹچ کٔرِتھ۔ ام۔ مہ۔ مِ۔ مُ۔ واضح گوٚو تۄہہِ حظ؟ ہاں؟ اچھا۔ گوٚوا کلیئر تۄہہِ حظ؟ یِم تۄہہِ پیش اَتھی وَنان؟ نہ۔ کٔژ حرف گٔے اَسہِ ذہنَس منٛز؟ شاباش۔ زٕ حرف آیہِ تۄہہِ واضح گوٚوا کِنہٕ؟ أسۍ چھِ پانہٕ ؤنۍ پننہِ خٲطرٕ پران حظ ییٚتھَس۔ مےٚ دوٚپ گۄڈٕ أسۍ چھِنہٕ ییٚمہِ موٗجوٗب پران کِہیٖنۍ۔ اَسہِ آوا سمجھ حظ؟ کٲنٛسہِ ما روٗد سمجھانٕے، تیٚلہِ کرو مزیٖد بیٚیہِ رِپیٖٹ أسۍ۔ برونٛہہ پکنہٕ برونٛہہ کرو تیٚلہِ پٔتمہِ رِپیٖٹ، اگر نہٕ سمجھ آو کِہیٖنۍ۔ با، میم۔ باہس کیٛاہ چھُ مخرج؟ دونوں ہونٹوں کے تری والے حصے آپس میں ملا کر یا آپس میں مل کر۔ اَسہِ چھِ تِم ما رلن پانہٕ، تِم چھِ رلاوٕنۍ۔ آپس میں ملا کر، ہاں، با ادا ہوتا ہے۔ اور میمس کیٛاہ چھُ مُراد تیٚلہِ؟ دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر اور کچھ ناک کے بانسہ، یعنی غنہ، ناک کے بانسہ، یہِ اوس لیکھُن اَسہِ سے ییٚتی۔ ناک کے بانسہ سے۔ اکھ منٹ، اکھ منٹ، ییٚتٮ۪ن کیٛاہ سا گژھِ تھوڑا گرٛامٹِکلی باسے۔ ناک کے بانسہ سے آواز نکال کر۔ تٔتھۍ کیٛاہ چھِ تٔتھۍ آوازِ وَنان؟ غنہ۔ واضح گوٚو تۄہہِ؟ نکال کر۔ تٔتھۍ چھِ أسۍ غنہ تھاوان ناو، یعنی میم ادا ہوتا ہے۔ یعنی غنہ ادا ییٚلہِ کانٛہہ تھاوانس، نہ، میم ادا ہوتا ہے۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ تہٕ مثال، ہم، مہ، می، مو۔ واضح گوٚو تۄہہِ؟ یہِ نہ حظ؟ طیب۔ وۄنۍ کُس حرف چھُ اَسہِ؟ واو۔ واو۔ تَلہٕ حظ پٔرِو۔ و، وِ، وُ۔ کیٛاہ چھُ تۄہہِ باسان اَتھ مخرج؟ دونوں ہونٹوں کو آگے کی طرف نکال کر گول کر کے واو ادا ہوتا ہے۔ اگر نہٕ آگے کی طرف نیرِ کینٛہہ، تیٚلہِ چھُنہٕ یہِ صحیح پٲٹھۍ پَرنَس۔ کانٛہہ کَرِ یِتھ پٲٹھۍ، دَپہِ، نہ حظ، وا۔ دَپَس، نہ حظ، گول کر وُٹھ۔ سُہ کَرِ أتی، أتی وُ، نہ۔ یہِ گژھِ وُٹھ نیرُن کُکُن؟ برٛونٛہہ کُن۔ تۄہہِ چھا سمجھ یِوان؟ انضمام الشفتین الی الامام۔ اَتھ چھِ أسۍ ہٮ۪کان عربی پٲٹھۍ انضمام الشفتین، یعنی ضم گژھٕنۍ زٕ وُٹھ پانہٕ ؤنۍ۔ الی الامام، کُکُن؟ برٛونٛہہ کُن۔ مطلب، وُٹھ زٕ گژھن کُکُن نیرٕنۍ تھوڑا؟ برٛونٛہہ کُن۔ مطلب، اگر یِتھ پٲٹھۍ کانٛہہ وٕچھِ، اہن حظ، یہِ حظ درٛاو یہِ ٲس، کٲشِر پٲٹھۍ چھِنہ سُہ چونٛٹھ وَنان، یہِ حظ درٛاو تھوڑا نٮ۪بر کُن یہِ وُٹھ زٕ یِتھ پٲٹھۍ۔ او، مطلب، و، پٔرِو، و، و۔ اور سیوٚدُے کَتھا، ییٚلہِ أسۍ اوس گول کُن کَرو، یہِ چھُنہٕ کمپلیٖٹلی گولٲیی منٛز پانہٕ ؤنۍ رَلان کینٛہہ، منٛزَس چھِ اَتھ روزان تھوڑا سا خٲلی جاے، وُٹھَن دۄن درمیان خٲلی۔ ییٚتہِ لیکھُن اِنشاء اللہ۔ شاباش۔ دونوں ہونٹوں کو دونوں ہونٹوں کو دونوں ہونٹوں کو آگے کی طرف گولائی میں ملائیں، مگر کمپلیٹ ہے، مگر ناتمام۔ وٕچھِو، بعض ییٚلہِ کانٛہہ تعریٖف نہ، تعریٖف میٖنٕز ڈیفِنِشَن اَمِچ بدل پٲٹھۍ تہِ، مگر مُراد آسہِ یی حظ۔ تۄہہِ چھِ ذہنَس منٛز یِوان حظ؟ ڈیفِنِشَن ہیٚکہِ شکلہِ لحاظہٕ، مطلب نہ، أسۍ بدل کینٛہہ، مگر میٖنِنٛگ کیٛاہ آسہِ؟ گول آسہِ تَتھ تی حظ وَنان۔ دونوں ہونٹوں کو آگے کی طرف گولائی میں ملائیں مگر ناتمام۔ مثلاً، مثال، ترٛےٚ دِیِو مثال۔ ہاں۔ تیٚلہِ حظ پٔرِو تُہۍ۔ و، و۔ شاباش۔ وِ۔ او لیوٚکھ نہٕ مےٚ اَمہِ موٗجوٗب کینٛہہ، او اگر ژٕ تہِ ہٮ۪کو أسۍ لیکھِتھ، کیٛازِ ییٚلہِ واو چھُنہ ساکِن بَنان، واو چھُ آسان حرفِ، یہِ چھُ اَتھ چھِ أسۍ وَنان واو المدیہ، واو ال، یہِ چھُ آسان تیٚلہِ مَدٕ وول واو، تَتھ چھُ آسان مخرج پَنُن جوفِ دہن، یعنی یُس چھُنہ ہُہ بکل کیوِٹی أنٛدرِم سُہ کھۄڈ، سُہ پٮ۪ٹھ تۄہہِ برٛونٛہہ کُن اِنشاء اللہ، تہٕ تام گٔژھِو تُہۍ پریشان کینٛہہ۔ پٔرِو و، وِ، وُ۔ تُہۍ پٔرِو و، و۔ اگر تُہۍ پٔرِو نا و، و، نہ، نہ، یِتھ پٲٹھۍ۔ و، وِ، وُ۔ واضح گوٚو تۄہہِ حظ؟ یہِ کَمو سۭتۍ گوٚو ادا؟ وُٹھو سۭتۍ گٔے نا حظ ادا؟ و، وِ، وُ۔ و، وِ، وُ۔ واضح گوٚو تۄہہِ حظ؟ ترٛےٚ حظ گۄڈٕ پٔرِو یہِ ترٛٮ۪نوَے حرف۔ ب، م، و۔ زیرو سۭتۍ۔ بِ، مِ، وِ، بُ، مُ، وُ۔ ٲ سۭتۍ چھا ترٛکجار کرُن پٲدٕ، ہارڈنیس کرُن پٲدٕ کِنہٕ سافٹنیس؟ انتہٲیی نرمی، مُلایِم انداز منٛز چھِ پنُن پوٗرٕ باڈی تھاوٕنۍ، خاص کر ٲ سۭتۍ چھِ أسۍ کتھ کران۔ نعم، بَ، مَ، وَ، بِ، مِ، وِ، بُ، مُ، وُ۔ واضح گوٚو تۄہہِ حظ؟ وۄنۍ چھِ أسۍ یہِ فا۔ اوٚتام گوٚو تۄہہِ واضح یہِ؟ نعم۔ اچھا۔ فا چھُ اَسہِ وۄنۍ۔ با، میٖم، واو تہٕ فا۔ فا۔ وٕچھِو، فاہَس کیٛاہ چھُ مخرج حظ؟ اَسہِ چھِ یِم میٖٹھۍ دَنٛد اوترٕ پٔرۍمٕتۍ، چھِنہ پٔرۍمٕتۍ حظ؟ یِمَن کیٛاہ چھِ أسۍ وَنان؟ ثنایا علیا، ثنایا۔ اَمِچ یُس یہِ چھِنہٕ کِنارٕ، یہِ کیٛاہ یہِ سیوٚدُے کِنارٕ، یہِ اَمیُک اینڈ چھُ، ایج چھِ۔ یہِ چھِ رَلاوٕنۍ اَسہِ یہِ بٔنمِس وٕٹھٕ کِس أنٛدرِمِس حِصَس سۭتۍ۔ تَتھ چھِ أسۍ ناو کَران تٔری والا۔ ییٚلہِ أسۍ وَنو أنٛدرِم وُٹھ، أنٛدرِم ہیٚکہِ نہٕ ٲسِتھ خۄشِک، تٔتھۍ چھِ وَنان۔ اہلِ عرب چھِنہٕ کَران تٔری تہٕ خُشکی والا حِصہٕ، تِمَن چھُ آسان ظاہر الشفہ تہٕ باطن الشفہ۔ یعنی ظاہر الشفہ تِم زَن خۄشکی وٲلِس، یُس اوپُن چھُ، یُس پَتھ کُن چھُ، یعنی یُس واضح، یُس پَتھ کُن چھُ، یہِ کیٛاہ چھُ؟ باطن۔ علی کُلِ حال۔ تَلہٕ حظ کٔرِوس۔ ثنایا علیا کے کناروں کو، حالانکہ یِم چھِ کٔژ دَنٛد اَسہِ؟ زٕے چھِنہ؟ اور اردوَس منٛز چھِنہ دۄن یِوان جمع وَننہٕ، چھِنہٕ حظ پِلوٗرَل آسان فارم۔ ثنایا علیا کے کناروں کو، گوٚو مُراد کہِ یِم ویٚٹھۍ زٕ دَنٛد یِم چھِ، ہاں بشیٖر صٲب، ویٚٹھۍ کہِ یِم دَنٛد چھِ، یہِ کہِ یِم دَنٛد، یِمَن ہٕنٛز اَسہِ یہِ دار چھِ اَسہِ یہِ، یِہوٚے نعم۔ ثنایا علیا کے کناروں کو نچلے ہونٹ، یہِ چھُنہٕ اَکوے وُٹھ اَسہِ بٔنِم، کے اندرون حصے، سُے کیٛاہ گوٚو مُراد اَسہِ نِش؟ تٔری والا حصہ۔ کانٛہہ لیکھِ اندرون حصے سے یا اندر والے حصے سے، اندرونی حصے، کُنی معنی تٔری والا حصہ، سُہ چھُ 100% تی مُراد۔ تٔری والے حصے سے ملا کر، ہاں، کیٛاہ چھُ اَسہِ ادا گژھان؟ فا ادا ہوتا ہے۔ تَلہٕ حظ مثال دِیِو۔ تَلہٕ حظ کٔرِو۔ If, if, if. If نہٕ کینٛہہ۔ If, if. تُہۍ ما چھِو پَران؟ If. ثنایا علیا کَتھ سۭتۍ؟ یِہوٚے چھِ اِنٛگلِشَس منٛز تہِ فا، ایفَس پرٛوننسیشن۔ فِش۔ مثلاً فوکس، فوکس، فِش، یہِ چھِنہٕ اِنٛگلِشَس منٛز تہِ مانان تِم۔ یُس برابر چھُ یِہوٚے مطلب فِش۔ ترٛٲیِو وۄنۍ، اَسہِ چھُنہٕ تُکُن گژھُن کینٛہہ، اَسہِ چھُ وٕنکیٚس گژھُن پنٛنِس کُن۔ ف، if, if. واضح گوٚو تۄہہِ حظ؟ یہِ چھُنہٕ مطلب، وۄنۍ دَپہِ کانٛہہ، نہ حظ مولوی صٲب، یہِ چھا أدرارَس سۭتۍ رَلاوُن تہٕ سُہ گوٚو تیٚلہِ بنٛگٕے، مےٚ ما چھُ یِتھ پٲٹھۍ کَرُن؟ مطلب، تہِ چھُنہٕ کَرُن۔ مےٚ دوٚپ گۄڈَے اِنسانَس کیٛاہ چھُ بٕتھِس کَرٕنۍ پٲدٕ؟ حُسن و جمال گژھِ برقرار۔ یہِ چھُ اَمہِ موٗجوٗب بہٕ آز یِم ایٚکٹِوِٹیٖز کران، تاکہِ تُہنٛدِ خٲطرٕ گژھِ بیٚیہِ واضح گژھُن کہِ یِم غلطی چھِنہٕ أسۍ کرٕنۍ۔ واضح گوٚو تۄہہِ؟ کانٛہہ چھُنہٕ پران نہ حظ، پانے آسان گوٗگلَس منٛز پوٚرمُت کینٛہہ کہِ ثنایا علیا کے کناروں کو نچلے ہونٹ کے تلی والے حصے سے ملا کر فا ادا ہوتا ہے۔ سُہ چھُ بِچور پَتہٕ نہ سُہ زیادَے پرٛابلِم کران، سُہ وُٹھن بۄن والان۔ نہ، پٔرِو نارملی if, if. اور یہِ کَتہِ رَلہِ اَسہِ؟ یُس کٲشِر پٲٹھۍ ٲدۍ اَسہِ پانَے کوٚر نا ناو، سُہ پویِنٛٹ 8، سُہ چھُنہ تٔری ہِنٛز اِنِشیشن گژھان ابتدا، سیم تٔری if. کٲنٛسہِ وَسہِ نا نَوَن تام تہِ، یُتھُے أمِس سۄل گژھِ if. If پَروا کِنہٕ اَف؟ یِتھ پٲٹھۍ ییٚلہِ کٲنٛسہِ چھِ نا تِم دَنٛد تھوڑا نٮ۪بَر پَہَم، تٔمِس کیٛاہ چھُ تُہۍ وَنان؟ تی، علی کُلِ حال۔ تٔمِس چھُ نیران یہِ ٹھیٖک، اَف۔ چھِنہ بعضے چھِ آسان کٲنٛسہِ، تٔمِس چھِ آسان دَنٛد رٔلتھٕے، مطلب، یہِ چھُ فا زیادٕ نیران۔ If, if, if. چھُنہٕ حظ؟ تٔمِس تہِ آسہِ الگ اجر رۄب سٕنٛدِ طرفہٕ واتان، اِنشاء اللہ۔ طیب، مثال۔ پٔرِو، اف، اف۔ فا زبر، فا زیٖر، فا پیش۔ تۄہہِ گوٚو واضح یہِ حظ؟ تَتھ پٔرِو، اف۔ أسۍ چھِ قرآن پَران مثال۔ أفلا ينظرون، if, افا نہٕ، افا نہٕ کینٛہہ، افا کیٛاہ؟ افا، فا۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ ترتیٖب پَرو، فا، قاف، تَتھ منٛز چھِنہ فے یِوان أسۍ، قاف الف قا، فے قاف، کاف، گوٚو کاف، کاف نہٕ پَرُن، نہ۔ پٔرِو، فا، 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 اف، اف۔ مطلب، عمر الفاروق، الفاروق نہٕ، الفاروق۔ واضح گوٚو تۄہہِ؟ فا، فا، فا۔ واضح گوٚو تۄہہِ؟ نہ۔ تیٚلہِ حظ بیٚیہِ پٔرِو۔ با، میٖم، واو، فا۔ یَتھ منٛز چھُو تۄہہِ زیادٕ کُنی، مطلب، نوٚو پَہَم باسان، ایٚکسیپٹ کَتھ؟ فاہَس منٛز یوت۔ اوٚتَتھ تام ٲسۍ پَران نارملی أسۍ سٲری فا۔ چھِنہٕ حظ؟ وۄنۍ چھُنہٕ أمِس فا پَرُن۔ اللهم إنك عفو۔ اوٚتام ٲسۍ أسۍ پَران بعضی افوٌ۔ افوٌ۔ افوٌ نہٕ، عفوٌ۔ نعم۔ إنك عفو تحب العفو فاعف عنا۔ واضح گوٚو تۄہہِ؟ فا، فا۔ اَتھ منٛز آے نا بٔرِتھ أسۍ فا۔ اللهم إنك عفو تحب العفو، تحب العفو فاعف عنا۔ اَتھ منٛز آو اَسہِ میٖم تہِ، واو تہِ، حروفِ شفوی آیہِ سٲری۔ اللهم، میٖم وَنو گۄڈَے۔ إنك عفو تحب ال، با تہِ آو نا؟ عفو فاعف عنا، إلى آخره۔ واضح گوٚو تۄہہِ یہِ؟ بانٛگ مہ حظ اَسہِ۔ یہِ گوٚو واضح تۄہہِ؟ کٲنٛسہِ ما چھُ اِشکال کینٛہہ؟ کوسچن یَتھ مُتعلِق کینٛہہ؟ نہ۔ گوٚو آز کۭتیٛاہ حرف پٔرۍ اَسہِ؟ کُل کۭتیٛاہ چھِ حرف اَسہِ؟ 29۔ چھِنہ أسۍ 29؟ اگر أسۍ پَتہٕ شکلہِ لحاظ أسۍ 28 چھِ، پَتہٕ چھِ یِوان کینٛہہ حروفِ مد، مطلب تَتھ منٛز کٔژ مۄکلے اَسہِ؟ ژور۔ اور اِنشاء اللہ کٲلۍ کٮ۪تھ یُس برٛٮ۪سوارِ ہُنٛد اَسہِ کلاس آسہِ اِنشاء اللہ، تَتھ منٛز مۄکلہِ اَسہِ نِیَر ایباوُٹ مور دین تقریٖباً 10 لیٹٲرٕس اِنشاء اللہ۔ تہٕ یہِ چھُنہٕ زیادٕ اَسہِ زیٹھراوُن کینٛہہ۔ تَمہِ پَتہٕ لَگن بیٚیہِ اَسہِ اِنشاء اللہ 10-12 دۄہ، تہٕ اِنشاء اللہ 10-15 دۄہ تہِ ہیٚکن لٔگِتھ زیادٕ کھۄتہٕ زیادٕ، تہٕ علیٰ کُلِ حال۔ تہٕ یہِ گوٚو واضح۔ کانٛہہ ما چھُ کوسچن یَتھ مُتعلِق؟ مزیٖد ما پَرو بیٚیہِ بدل کینٛہہ سبق؟ کِنہٕ گوٚب گژھِ آز؟ واضح چھا؟ کیٛاہ چھُ باقٕے تانی، مطلب، یہِ تھوٚمُت وقت۔ تہٕ اَکہِ لَٹہِ پٔرِو بیٚیہِ تُہۍ۔ بَ۔ نارمل، یِتھ پٲٹھۍ تُہۍ وُمبر اوس نا پَران۔ بَ۔ مَ۔ وَ۔ وَ۔ تھوڑا وُٹھ کیٛاہ کٔرِتھ؟ نٮ۪بر، نہ، اَکھ چھُ گول گژھِ نہٕ یہِ واوَس پٮ۪ٹھ۔ تھوڑا کیٛاہ چھِ کَرٕنۍ؟ نٮ۪بر پَہَم۔ وَ۔ وَ۔ اور فَ۔ زیٖر پٔرِو وۄنۍ۔ بِ۔ مِ۔ وِ۔ فِ۔ فِ۔ ف۔ ف۔ واضح گوٚو تۄہہِ؟ ف۔ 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 یعنی بالکل ف۔ ف۔ نعم۔ If. If. تُہۍ وٕچھِو، اگر تُہۍ پَنٕنۍ آواز وٕچھِو پانہٕ، تۄہہِ باسہِ یہِ پھوٚکھ ہیوٗ چھُ پَرنَے۔ اَف۔ چھُنہ حظ یہِ؟ اَسہِ چھُنہٕ وۄنۍ یہِ پَکناوُن برونٛہہ کُن کینٛہہ، مطلب، یہِ چھُ سَمجھنہٕ خٲطرٕ۔ If, if, if. نعم۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ تہٕ هذا وصلى الله وسلم وبارك على عبده ورسوله وحبيبه وخليله محمد وعلى آله وصحبه أجمعين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته.